ہاے ہاے۔ مَزَے چھُنہٕ یَتھ تَموکَس۔ خبر کَتہِ چھِ أمۍ عاشقَن یہِ تَموک اوٚنمُت۔ یورٕ چھِس وَنان أمِس رٔسلِس نِش ہا أنۍ زِ تَموک۔ یورٕ اَتہِ چھُ آسان پَننُے أمۍ کوٚرمُت۔ مَزَے آو نہٕ اَتھ۔ بٔلۍ یِم پونٛسہٕ تہِ ضایع، یہِ سورُے ضایع۔ تھاو یوکُن یہِ جیٖب۔ سونٛچان اوسُس زٔمیٖن ڈوٗرِس پٮ۪ٹھ دِمہٕ ہا نظرا، مگر ہٮ۪کتھ تہِ چھُم نہٕ کِہیٖنۍ۔ راتھ کھنیم کینٛہہ چمنہٕ، دَپان اوسُس تِمن چمنن وَوٕ ہا مزار منٛز، تِم دِمہٕ ہا یِمن افسرن بہٕ رُشوت۔ اے چندٕ چھِ آسان لوٗٹان، رُشوت چھِ آسان ژھانڈان، سڑکو پیٚٹھۍ چھِ آسان کران، ہے کیٛاہ حظ کوٚر؟ آ، مےٚ چھُ خۄدایہِ سُنٛد خوف یِوان، مےٚ چھُکھ ڈر۔ وَلہٕ خۄداے کَرٮ۪کھ پانے ہدایت۔ یَپٲرۍ چھَم سلیٖم کوٗر تہِ وٲژ۔ دَپان اوسُس، خۄداے گژھٮ۪س سوزُن جان پٲٹھۍ گَرٕ۔ خۄداے گژھٮ۪س جان جایہِ کَرُن آباد۔ آ۔ وَلہٕ تٔمۍ آسہِ لوحِ محفوٗظَس تھوٚومُت لیکھِتھ۔ خبر کَتہِ آسہِ، کَرہَس آلہٕ، بہٕ گژھٕ ہا، مےٚ باسان، زٔمیٖن ڈوٗرسٕے پٮ۪ٹھ۔ ہے سلیٖم کورِ، سلیٖم کورِ، ہے گرے روٗزِ حیسان، بہٕ یِمے زٔمیٖن ڈوٗرِ پٮ۪ٹھ نظرا دِنہِ۔ تھوتھا یاد؟ بسم اللہ۔ سونٛچان اوسُس، شُرۍ تہِ وٲتۍ۔ وۄنۍ کرو ہا خانٛدر۔ گۄڈٕ کرو أمِس مظہر لدس، أمِس شاکر صٲبس۔ گۄڈٕ چھَنہٕ تٔمِس گرِ بیٚہنس فرصتٕے۔ خبر کپٲرۍ آسہِ یِمن دوستن سۭتۍ درفہٕ در تہٕ حالہِ حٲران۔ السلام علیکم۔ السلام علیکم۔ سفر صٲب چھِ حظ ٹھیٖک؟ حظ ٹھیٖکٕے۔ اَصٕل پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ۔ بس حظ فِلحال پَکان۔ بس حظ گرٕ بار ٹھیٖک؟ بس فِلحال پَکان۔ اچھا، خانٛدارِنۍ ٲسوٕ ٹھیٖکٕے؟ سٲری حظ ٹھیٖکٕے۔ مےٚ چھُنہٕ گۄڈٕ سَمٕجھ یِوان اَکھ چیٖز کَتھ۔ یہِ شاکر صٲب چون چھُ آسان گٲڑۍ چلاوان کِنہٕ یہِ چھُ آسان ہوٲیی جہازَس؟ خٲرٕے چھا؟ ہَتہٕ سا کیٛاہ وَنَے؟ اوترٕ اوسُس وَتہِ پَکان، اگر نہٕ خۄدا نٔنۍ یٲری کَرِ ہا، أمۍ شاکر صٲبَن ژھٕنہِ ہا گان صاف اَکھ بِچارٕ کٔرِتھ۔ نہ، بَلا چھے۔ اے، تَلہ کُس دِ اَتہِ یوٗر؟ مےٚ چھُ ٹیوٗلِپ گارڈن تام گژھُن، مےٚ چھِ یِم پیاران دوس نیٚبرٕ کَنۍ۔ مظہر لدا، اَتھِ اوس نہ یِوان، سلام کٔرۍ زِ ہا۔ ہے، کُسُو کٔرِ أمِس بٔڑٕ کھَچرِ سلام؟ مےٚ گوٚو ژیر، تَلہ جلدی دِ کُس اَتھِ۔ ژٕ ہسا چھِ آسان سُہ حساب یِمن بَچَن۔ اے، أمِس ہسا چھِ فضوٗل۔ تیوٗت تٔمِس کَتہِ گوٚو أکِس بَچَس، سُہ کَرِ سلام، ژٕ دِ أمِس گٲڑۍ جلدی کُس، یہِ گژھِ پھیرنہِ کوٚت آسہِ أمِس گژھُن۔ نیر دفعہ۔ مےٚ ہسا چھِ پتہ بچہِ چھِ خان خراب تہِ آسان، مگر ییٖتۍ چھِ مےٚ گۄڈٕنِچ لٹہِ وٕچھمٕژ، ییٖتیٛاہ بہٕ وٕچھان چھُسکھ وٕنکیٚنس۔ ژٕ حظ وٕچھِتھ اَتھ کیٛاہ، وٕچھِتھ حظ پانے وٕچھ حظ کیُتھ اوس۔ وَلہٕ سا، یہِ چھے ژےٚ پنٕنۍ غلطی تہٕ تَتھ کیٛاہ کَرَکھ؟ یہِ چھُنہٕ بچہِ سٕنٛز غلطی تہِ کینٛہہ، یہِ چھِ آسان مٲلِس ماجہِ ہٕنٛز غلطی۔ افسوٗس، ہے دستار والٮ۪م خبر کَتَس۔ تیز گُرِس چھِ اکثر زنٛگہٕ پھٹان۔ اگرے ژےٚ أمِس گۄڈے لاکم ٲسی چٲرمٕژ، یہِ آسہِ ہا بنیومُت اِنسان۔ چون وَنُن۔ مگر افسوٗس۔ اچھا تہٕ بہٕ السلام علیکم۔ وعلیکم السلام جناب، چھا ٹھیٖک؟ ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ، صحت چھُو ٹھیٖک؟ صحت چھُو ٹھیٖک؟ بَس حظ اَصٕل پٲٹھۍ۔ آ، شُکُر۔ آز کیٛاہ کٲم اَسہِ کُن آمُت، اَسہِ غریٖبَن کُن؟ دَپٮ۪م اُکُن دِمہٕ ہا نظرِ رژھا آز أمِس کُن، تَوَے آیے سیوٚد۔ مےٚ ؤنۍتو تُہۍ اَکھ چیٖز۔ اوترٕ اوسُم تُہُنٛد یہِ ہمساے حظ، کیٛاہ چھُ تٔمِس ناو؟ افضل صٲب۔ آ، ؤنِو حظ۔ سُہ اوسُم اوترٕ آمُت حلف دٲرِتھ تہٕ کورِ ہِنٛدِس، أمِس سلیٖم کورِ نِش۔ تہٕ دَپیو أمِس لٔڑکَس مُتعلِق ؤنِو، سُہ کیٛاہ چھُ کَران؟ ویسے چھُ لٔڑکہٕ کوہنوٗر، مگر۔ مگر کیٛاہ؟ مگر منٛزٕ منٛزٕ چھُ یہِ سِگریٹ دامہ تہِ چٮ۪وان۔ سِگریٹ دامہ تہِ چٮ۪وان؟ آ۔ اچھا، بیٚیہِ ما چھُ کینٛہہ کَران؟ کیٛاہ وَنے، دۄیہِ ترٛیٚیہِ دۄہہِ چھِ اَنان بوتلہ تہِ گرٕ۔ بوتلہٕ؟ ہاے، توبہ۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژٕ ترٛاو تہٕ ژٕ یہِ اوکُن۔ ژٕ وَن تہٕ مےٚ کانٛہہ نیک کٲم ما چھُ کَران؟ کیٛاہ وَنے نیک کٲم؟ زٮ۪و تھَکہِ اگر بہٕ تٔمۍ سٕنٛز نیک کامہِ وَنے۔ کیٛاہ چھُ کَران؟ اوترٕ اوس ژھۄٹہٕ ڈیرَس پٮ۪ٹھ پیوٚمُت۔ ہاے ہے توبہ۔ پَتہٕ اوٚن میونسپلٹی والیوٕے گرٕ۔ نِندٕر ٲسٕس تٔتی پیٚمٕژ۔ ہاے ہاے۔ گوٚو نا تٔمِس افضل صٲبُن بچہٕ چھُ کوہِ نوٗر۔ آ، کوہِ نوٗرٕے چھُ۔ اچھا، ٹھیٖک۔ اَدٕ مےٚ ٲسٕے تھوڑا یہِ گرِ رَژھ کامہِ رَژھا اَکھ، تہٕ وٕنکیٚنَس دِ مےٚ اِجازت، بہٕ نیرٕ۔ چایہِ کَپا چیٚیِو وۄنۍ؟ بس شُکریہ، شُکریہ۔ اچھا، بِہِو تیٚلہِ رۄبَس حوالہٕ، ہا؟ اچھا، سلام علیکم۔ آے گوٚو یَتھ پرٛاہ یَتھ جِجیٖر تہِ۔ ہاے میانہِ خۄداے، کر تہٕ سٲرنٕے چارٕ، جعل سازن تہِ تہٕ بے ایٖمان تہِ۔ وٕچھتن خۄداے یہِ رحمان کاک۔ بیر چھنہٕ مۄکلٲومٕژ سٲرٕے ہَنہِ ہَنہِ کھٮ۪تھ۔ قرآن تہِ چھُ زانان، حدیث تہِ چھُ زانان، مگر عملہ وملہ چھُنہٕ کران کینٛہہ۔ یِمنٕے لُکن چھِ وَنان جعل ساز۔ آے خۄدا۔ السلام علیکم۔ وعلیکم السلام۔ اے، وارے چھُکھ حظ، اہن حظ، خۄش پٲٹھۍ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ تھٲیِو حظ تشریٖف، بِہِو، بِہِو۔ آ۔ بِہِو حظ۔ آے خۄداے میانہِ۔ رٔٹِو چیٚیِو تَمہِ دَم ہن۔ اچھا، تُہۍ کَتہِ ٲسِو یور؟ خٲرٕے چھا؟ کٔرۍتو حُکمہ۔ ہتہٕ حظ خٲرٕے اوس۔ حُکُم نہٕ کینٛہہ، عرض اوس۔ ؤنۍتو جناب۔ بہٕ ہسا آیس أمِس سلیٖم کورِ ہٕنٛدِ خانہٕ ٲسٕم ضوٚرَتھ، حلم دٲرِتھ آیس۔ بوز حظ حٲج صٲب، کوٗر چھِ آسان کاندر وانٕچ ژوٚٹ۔ ژٕ کیٛاہ سا وَنان اَتھ کیٛاہ؟ دَہ چھِس وٕچھان تہٕ مگر راے چھِ آسان ضروٗری أمِس کورِ تہِ پرٛژھٕنۍ تہٕ أسۍ پرٛژھو أمِس کورِ راے، کینٛہہ چھُنہٕ پَرواے۔ اَہن حظ، تہٕ راے چھِ ضروٗری۔ ٲخٕر چھِ آسان یِمنٕے دۄن بٲژَن پَتہٕ یہِ دُنیا بَساوُن۔ اہن حظ، تہِ چھُ پوٚز۔ تہٕ وۄنۍ کَرو اَکھ چیٖز کٲم، آز چھُ جُمعہ، تہٕ أمِس پرٛژھو راے واے، تہٕ تُہۍ کٔرۍزیو کٲم اَکھ چیٖز، تہٕ تُہۍ ییٖزیو بیٚکہِ جُمعہ، دیٖزیو تُہۍ بیٚیہِ یوکُن نظرا۔ چلو ٹھیٖک حظ چھُ، تہٕ بیٚکہِ جُمعہ دِمو اِنشاءاللہ بیٚیہِ نظر، تہٕ تیٖتِس کالَس کٔرِو تُہۍ پانہٕ ؤنۍ مشورہ پشورہ۔ اہن حظ۔ چھُنہٕ حظ ٹھیٖک؟ جان۔ اچھا، بہٕ نیرٕ وٕنکیٚنَس، مےٚ گژھِ ژیر۔ چایہِ کَپا؟ نہ، نہ، مےٚ چھُ زٔمیٖنَس پٮ۪ٹھ تَرُن، مےٚ چھِ واللہ واریاہ مجبوٗری چھےٚ، تِکیٛازِ تھٔج بیول اچھا، ترٛاوُن چھُ نیٖرِو آسان۔ تیٚلہِ؟ آ، چلو۔ اچھا، نیٖرِو۔ اچھا، اچھا، بِہِو رۄبَس حوالہٕ۔ کُس تام چھُ آمُت، ہا؟ تَر سا، وَل سا، وَل سا، بہٕ سۭتۍ گَرے۔ ؤلِو، ؤلِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ چھِو، گُلہٕ فام؟ فاروق صٲبا۔ اے او فاروق صٲبا۔ جناب۔ اور تار چاے کپ اکھ زٕ، مگر بڑٕ جان پہمتھ۔ تۄہہِ کیٛاہ اوس حظ؟ مہمان آو، مہمان۔ ہے، چاے کپ حظ چیوٚو، یہِ چھُ۔ چاے چھِنہٕ ضوٚرَتھ۔ السلام علیکم جناب۔ وعلیکم السلام۔ شاباش بیٹا۔ تھَو سا پتھر۔ ژٕ چھُکھ ٹھیٖک پٲٹھۍ چھُو؟ اہن حظ، ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ شاباش، تھَو سا گۄڈٕ مہمانَس کُن، شاباش۔ تھَو سا أمِس، شاباش۔ تہٕ حضوٗر، بیٚیہِ ما حظ اوس حُکم؟ آ، تُہۍ کٔرِو اَکھ چیٖز کٲم۔ مےٚ ٲسۍ أمِس راتھ بازرٕ پالک۔ ٹھیٖک حظ۔ سُہ أنۍ زِ بَڑٕ جان پہمتھ۔ لگے۔ دَیہِ خٲر حظ گوٚژھُکھ کَرُن، یِژھ رَن پالک، ژےٚ چھے حظ پَتہ۔ تاوَن زَد یِنہِ یَوٕ چھِس رَنَکھ، یَوٕ اوسُس نُنہٕ زَہر ژھُنمُت یارٕ۔ ہے، یہِ حظ اوسُے تَمہِ ساتہٕ میچ حظ، أمِس بابر اعظمَس ٲسٕے اَکھ رَن ہَتَس نامَتھ تہٕ آ، تاوَن زَد، صرف چھُکھ آسان میچ وٕچھان۔ ہے، یِم چھِ صرف، أتھۍ لٔگۍ مٕتۍ صرف، کیٛاہ وَنہِ ژٕ؟ أمۍ کوٚر یَوٕ سیُن کوٚرُن یَوٕ خراب۔ ہے، ییٚتہِ چھَس بہٕ IPL لَگہِ نا، آ، یِمو چھِ نٮ۪ماز آسان تھٲومٕژ ؤٹِتھ، یِم چھِ آسان موبایلَن تَلہٕ بیٖٹھمٕتۍ۔ وَلہٕ خۄداے کَرٮ۪کھ اَصٕل ہِدایت۔ چلو، تیٚلہِ چھُ۔ کٔرۍتو تُہۍ حُکُم جناب، تُہۍ کَتہِ ٲسِو یور؟ دَپیوم نظرا دِمہٕ آز گُلفامَس کُن۔ اَدٕ یہِ مےٚ حظ اوس اوترٕ چھُنہٕ حظ یہِ تُہُنٛد ہمساے حظ ہوج حظ، مختار ہوج۔ اچھا، ٹھیٖک، ہمیندُک سُہ ہمساے میون۔ آ، سُہ اوسُم اوترٕ حظ آمُت أمِس نیٚچی سٕنٛدِس زٲہِد صٲبنِس منٛز نیتھر منٛگنہِ۔ دَپیٚم پننہِ جایہِ کر معلوٗم۔ اچھا۔ یہِ گُزارا کیُتھ چھُ۔ زاہد صٲبُن جوڑ میلی نہٕ کُنہِ کٔشیٖرِ۔ آہا، لیکھ نہٕ کٲنٛسہِ، باد نہٕ کٲنٛسہِ، بُرٕ نہٕ کٲنٛسہِ۔ بڑٕ بہتریٖن بچہٕ چھُ سُہ۔ اے، گۄناہ خۄدایَن چھُ کوٚرمُت رُت پٲدٕ۔ اہن حظ، اَدٕ کیٛاہ؟ اے، خۄدا رٔچھِن، بد عادت ما حظ چھُس کانٛہہ؟ ہے، سا توبہ، توبہ، توبہ۔ زاہد صٲبُن، بہٕ کیٛاہ وَنہٕ، کُلۍ کٔشیٖرِ میلہِ نہٕ زاہد صٲبٕے۔ اچھا۔ اے، بوٗزمٕتۍ ٲسِم، تعٲریٖف ٲسِم واریاہ تٔمۍ سٕنٛدۍ بوٗزمٕتۍ۔ بڑٕ مگر بہتریٖن۔ چانہِ چانٛٹہِ بوٗزِم تہٕ وَلہ دِل گوٚم شاد، گوٚم دِل، دِل گوٚم شاد کوٚرتھم دِل۔ ییٚلہِ کانٛہہ آسہِ تعٲریٖفَن لایق، تٔمِس گژھن کَرٕنۍ تعٲریٖف۔ مےٚ اوس بوٗزمُت پانہٕ تہِ تٔمۍ سُنٛد، تہٕ توتہِ چھُ آسان معلوٗم پننہِ جایہِ کَرُن۔ چاے حظ گٔے تٔرٕنۍ، چاے چےٚ حظ توتہِ۔ یہِ کیٛاہ بہٕ چَمہٕ؟ چاے حظ گٔے تٔرٕنۍ، یہِ چھِ آسان چیٚنۍ، مۄکلو چٮ۪تھ تہٕ بَس۔ وٕچھ نہٕ حظ کہِ أڑۍ چھِ مٔنٛزِم یٲرۍ چھِ یِوان، واریاہَن کورٮ۪ن منٛز آے، واریاہَن گَرَن آے۔ تہٕ دوٚپُکھ، یُتھ چھُ، تیُتھ چھُ، وغیرہ چھُ۔ تہٕ نتیٖجہٕ کیٛاہ درٛاو؟ اَسہِ گٔے بِچارِ آباد، اَڑٮ۪ن ہٕنٛز زِندگی چھُو تُہۍ پانہٕ تہِ وٕچھان، اَہَن حظ، کیٛاہ گوٚو؟ نہ کیٛاہ أمِس غفار کاکَنۍ کوٗر بِچٲر مُصیٖبتَس چھِ لٔجمٕژ۔ اَدٕ کیٛاہ، وٕچھ تہٕ کُس حال گوٚس بِچارِ، ہا، بَچہٕ زٕ ٲسِتھ، ہاے ہاے۔ توبہ، توبہ۔ أمِس کُن وٕچھِتھ، تَوَے چھِ پٮ۪وان آز پننہِ جایہِ تہِ وٕچھُن۔ مٲلِس چھِ آسان فرض، مٲلِس ماجہِ چھِ فرض یِم کامہِ۔ تۄہہِ کوٚروٕ بَڑٕ جان۔ اچھا، بہٕ حظ نیرٕ وۄنۍ۔ ہاے، بَتہٕ گوٚو ضروٗری کھیوٚن۔ ہے، نہ، بَس۔ نہ، ضروٗری کھیوٚن۔ ہاے۔ آز آوُکھ واریاہ کٲلۍ۔ بَتہٕ چھُے ژےٚ اِنشاء اللہ وۄنۍ کھیوٚن۔ پَگاہ کَرو جِناب وارٕ کارٕ أمِس سلیٖم کورِ تہٕ تَمہِ دۄہ گوٚو وارٕ کارٕ سانہِ کھیوٚن بَتہٕ، پَتہٕ وٕچھو بعد میں تہٕ۔ نہ، آز کھیٚتو توتہِ بَتہٕ پھوٚلہ ییٚتی۔ نہ حظ، بہٕ نیرٕ وۄنۍ۔ مےٚ اوس یہِ گَرِ تھوڑا، ٲسٕم اَکھ زٔمیٖن ڈوٗرِس پٮ۪ٹھ یہِ کامہِ رَژھِ اَکھ تہٕ بہٕ نیرٕ وٕنکیٚنَس، ہا؟ مےٚ دِیِو اِجازت۔ اچھا، السلام علیکم۔ وعلیکم السلام۔ ہتو فاروق صٲبا۔ آ، وَن حظ جِناب۔ وَلہٕ یِم پیٛالنہِ اوٗرۍ ووٚن مےٚ آز زُو۔ وَلو۔ اَدٕ حظ، کیٛاہ اوس حظ؟ شاباش گوٚبُر، وَل یہِ تیٚلہِ۔ بہٕ کیٛاہ سا گژھٕ بازر، ہاں؟ پالک رَنو آز وارٕ کارٕ، سُہ آز کیٛاہ سا اَنکھ؟ مہمان گوٚو حظ؟ آ، تِم جِناب درٛاے۔ اچھا، وَلہٕ سا۔ ژٕ کٔرۍ زِ اَکھ کٲم، ہاں؟ وَن حظ۔ ژٕ، آ، بیٚہہ ژٕ کِچنَس منٛز، وَلہٕ بہٕ وَنَے ژےٚ پَتہٕ کیٛاہ چھُ کَرُن۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ کم چھِو؟ ہے، حٲج صٲب، ٹھیٖک پٲٹھۍ چھِوٕ؟ اہن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھِو؟ صحت چھُو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ چھِوٕ؟ ٹھیٖک، شُکُر، شُکُر۔ اہن حظ۔ کیٛاہ سا آز آرام ترٛوومُت؟ بہٕ اوسُس باغہٕ منٛزٕے تھوٚکمُت، کھٔژٕم نیٚنٛدرِ زۄلہ۔ بَس کورِ، تَوَے ووٚن مےٚ زُو اورٕ تَر حٲج صٲبَس چایہِ کَپا اَکھ۔ بیٚیہِ ترٛٲوتھٕ ژےٚ اَتھ باغَس کھادا وادا؟ وعلیکم۔ اہن حظ، اوٗرۍ اوسُس، موٚزوٗر تہِ ٲسۍ تہٕ مےٚ دوٚپ أتی کَرو، یِمَن تہِ تھاوو نظر گُزر۔ اچھا۔ تہٕ أتی چھُ آسان ٹھیٖک، کامہِ ہُنٛد تہِ چھُ پَکان أتی اَصٕل پٲٹھۍ۔ چلو ٹھیٖک حظ چھُ۔ اہن حظ، ٹھیٖکھٕے۔ آز آسَے بہٕ بَڑٕ وۄمید سان ژےٚ نِش زِ ژےٚ آسی کٔرمٕژ أمِس سلیٖم کورِ سۭتۍ صلاح مشورٕ۔ بوٗز حظ حٲج صٲب، وۄمید تُہٕنٛز روٗزِن برقرار۔ تۄہہِ حظ چھُو مُبارک، أمۍ کورِ کوٚر آکار۔ دِل کوٚرتھم خۄش۔ چھِ کَتھٕے۔ چھِ مُبارکٕچی کَتھ۔ اہن حظ، مُبارکٕچ کَتھ چھِ۔ یہِ کَتہِ چھِ یہِ سلیٖم کور؟ توتہِ أسۍ تہِ وٕچھوس بُتھ۔ کہِ ییٚتی ٲس کِچنَس منٛز، کیٛاہ بہٕ کَرَس آلو۔ سلیٖم کوریا ووٚن مےٚ یا زُو۔ سلیٖم کوریا، تَلا یوٗرۍ تَر، یہِ چھِ حٲج صٲب ناد دِوان۔ وعلیکم السلام۔ تار یہِ کَپ اَپور۔ اَکھ مِنَٹ ہے گوٚبرِ، ژٕ چھَکھے ٹھیٖک؟ اَصٕل پٲٹھۍ چھُ؟ اَکھ سیکنڈ، اَکھ سیکنڈ۔ حٲج صٲب، اَمِچ ٲس نہٕ ضوٚرَتھ کینٛہہ۔ ہَتہٕ سا، أتھۍ پٮ۪ٹھ ٲس یہِ چٲنۍ کوٗر، وۄنۍ چھِ یہِ میٛٲنۍ کوٗر۔ اَہَن، تہِ حظ چھُ پوٚز۔ رَٹھ سا گوٚو، یہِ لَگی خرچَس۔ تار اَپور یہِ نیر آرام سان۔ اچھا، باقٕے ٲسِو حٲج صٲب گَرِ ٹھیٖکھٕے؟ شُکُر، شُکُر۔ اچھا، دِیِو تُہۍ وۄنۍ اِجازت، بہٕ واتناوَے یہِ خۄش خبر۔ بَتہٕ کھیٚیِو توتہِ حٲج صٲب۔ نہ، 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 نہ۔ ژےٚ دِژٕتھ مےٚ ییٖژاہ خوشی، کیٛاہ وَنَے ژےٚ بہٕ؟ مےٚ آے یٔڈ آز ییٚتی۔ اچھا، بِہِو تیٚلہِ تُہۍ رۄبَس حوالہٕ، ہاں؟ اچھا، نیٖرِو تیٚلہِ۔ آ۔ نیٖرِو خۄدایَس حوالہٕ۔ اچھا، اچھا۔ باغَس دِژ مےٚ راتھ نظر تہٕ واریاہ خرچہٕ چھِ واریاہ گٔمٕژ۔ دوا اَنے راتھ، سُہ تہِ چھوٚکُس۔ آ، ییٚتہِ چھُس، ؤلِو أژِو۔ السلام علیکم۔ وعلیکُم السلام، حٲج صٲب چھا ٹھیٖک پٲٹھۍ؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ، تھٲیِو تشریٖف، بِہِو، بِہِو۔ ٹھیٖک، اَصٕل پٲٹھۍ۔ اہن حظ، ٹھیٖک پٲٹھۍ ٲسوٕ؟ أمِس چھا حظ شُرۍ وُرۍ ٹھیٖک، پانہٕ اہن حظ، سٲری ٹھیٖک۔ پانہٕ چھُو گَرِ ٹھیٖکٕے؟ اچھا، اچھا۔ یہِ چھا خانٛدارِنۍ چھا گَرِ ٹھیٖکٕے؟ بَس شُکُر، شُکُر خۄدایَس کُن۔ اچھا، اچھا۔ بہٕ ہسا آیَس اَمہِ موٗجوٗب، وۄنۍ حظ گوٚو واریاہ کال۔ سونٛچان اوسُس یِمَن بَچَن کَرو خانٛدر۔ اہن حظ، خانٛدر تہِ چھُ وۄنۍ کَرنُے۔ تہٕ اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پَرواے، خانٛدر کَرو اَدٕ کیٛاہ وارٕ کارٕ۔ وٕنکیٚنَس چھَکھ ایج تہِ ٹھیٖک، یی روزِ ہا جان۔ وٕچھ حظ، تُہۍ کٔرۍزیو کٲم اَکھ چیٖز، پنٛنہِ جایہِ تُہۍ وٕچھزیو ساتھ واتھ، تہٕ ییٖتِس کالَس کَرٕ بہٕ کٲم، أمِس چھِ ماسہٕ تہِ پۄپھَن تہِ پرٛژھوکھ ییٖتِس کالَس۔ ضروٗری۔ تہٕ تِمَن تہِ، بیٚیہِ ما آسٮ۪س کانٛہہ ویس پیس ما آسٮ۪س تہٕ تٔمِس تہِ وَنہِ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے۔ اَتھ حظ اَکھ کَتھ وَنٕنۍ۔ دَپان ٲسۍ نِکی کَر پوٗچھ پوٗچھ۔ آ، یہِ چھُ صحیح۔ سُہ تہِ چھُ۔ اچھا، بہٕ اوسُس وَنان 14، 15 شعبان چھِ تیٚلہِ بَڑٕ جان ساتھ۔ ہے گوٚو نا حٲج صٲب، تُہۍ چھِو آمٕتۍ گَرِ اَصٕل پٲٹھۍ تیٲری کٔرِتھ۔ اَہَن حظ، تہٕ اَدٕ کیٛاہ؟ اَہَن حظ، وَلہٕ یہِ گوٚو جان، جانٕے گوٚو یہِ۔ تہٕ خانٛدر کَرو اَدٕ کیٛاہ۔ اچھا، بہٕ اوسُس عرض کران، اَسہِ جناب، ما چھُ حُکُم۔ دیُن ویُن کینٛہہ؟ اوہ، استغفر اللہ۔ یہِ جناب گوٚو نہٕ سُہ خاندان کینٛہہ۔ مےٚ چھُو تۄہہِ گۄڈَے جناب عرض کوٚرمُت، اَسہِ چھُنہٕ ضروٗرت کینٛہہ۔ توتہِ کینٛہہ خرچی ورچی؟ نہ جناب، کِہیٖنۍ۔ میٛانہِ طرفہٕ چھُو تۄہہِ سورُے بخشِش۔ مےٚ چھُنہٕ جناب ضروٗرت کِہیٖنۍ۔ اچھا، یہِ وَن تہٕ مےٚ، یہِ مہرٕ کوٗتاہ چھُ اَسہِ تھاوُن؟ جناب، بہٕ وَنو تۄہہِ اَکھ چیٖز، یہِ چھُ آسان کورِ ہُنٛد حق۔ ضروٗری۔ کوٗرٕے چھِ حق بجانب، یہِ سُہ زانہِ، سُہ چھُ تی تھاوان پَنُن مہر۔ بہٕ چھُس حٲران، مےٚ چھِ وٕچھمٕتۍ گرٕ، مگر تُہۍ چھِو، تۄہہِ یی نہٕ کینٛہہ، مگر تُہۍ چھِو الگٕے قٕسمٕکۍ۔ وٕچھ حظ حٲج صٲب، أسۍ چھِ کران خۄداے خۄش تھاونٕچ کوٗشِش۔ یَس خۄداے خۄش، تَس کیٛاہ روٗد؟ ییٚمِس خۄدایے روو، تٔمۍ کیٛاہ لوٚگ؟ ہتہٕ حظ کیٛاہ وَنَے، یَوٕ ٲس ٲر محلَس منٛز سمد جوٗنہِ کورِ خانٛدر۔ آ، ٹھیٖک۔ اَصٕل گوٚو۔ مہر اوس کَرُن کورِ مُقرر، تَتہِ کوٚر تٔمۍ سٕنٛدِ مامَن۔ اوہو۔ یِہوٚے طوٗفان چھُ چلان۔ اَسہِ حظ ٲر محل گوٚو تِمنٕے مُبارک۔ مےٚ کوٚروٕ تۄہہِ جناب گۄڈَے عرض، یہِ چھُنہٕ سُہ خاندان کینٛہہ۔ ضروٗری، مے باسیو تہِ ہے، بہٕ تَلے چھِ یِوان اِنسان سٕنٛز شرافت پہچان۔ اہن حظ، آ، یہِ چھُ آسان کورِ ہُنٛدُے حق۔ اچھا، مےٚ باسان کَتھ تہِ گٔے واریاہ، وۄنۍ گژھِ ژیر، تِکیٛازِ خانٛدرٕچ تیٲری تہِ چھِ وۄنۍ تھاوٕنۍ۔ اہن حظ، خانٛدرٕچ تیٲری چھِ تھاوٕنۍ۔ چلو ٹھیٖک چھُ، تہٕ بہٕ تہِ کَرٕ گَرِ تیٲریا ویٲریا۔ تُہۍ نیٖرِو۔ آ، مےٚ دِیِو تُہۍ اِجازت وٕنکیٚنَس۔ اچھا، نیٖرِو۔ چلو۔ بَتہٕ کھٮ۪تھ نیٖرِو توتہِ۔ بَس شُکریہ، شُکریہ۔ خۄدا تھٲینو صحت سلامت۔ آ، خۄدا روزِن ٲسۍ پرٛٮ۪تھ کٲنٛسہِ۔ اچھا، نیٖرِو رۄبَس حوالہٕ۔ اچھا، دُعا ٲسۍزیو کران اَسہِ خٲطرٕ۔ وَلہٕ حظ، سٲنۍ دُعا چھِ ہمیشہِ۔ چلو، ٹھیٖک چھُ۔ اَدٕ کیٛاہ، بِہِو رۄبَس حوالہٕ۔ اچھا، السلام علیکم۔